تُہۍ چھُو أمِس لٔڑکہٕ حظ بِلکُل بِلکُل تُہۍ چھُو حظ أمِس لٔڑکہٕ یہِ چھو تۄہہِ موج أمِس کیاہ حظ وٲنٛس آسہِ تُہنٛدِ اَندازٕ اَکھ ہَتھ پانٛژھ تٕرٛہ ؤری مگر یُس تُہُنٛد یہِ چھُنہٕ حظ اٮ۪لیکٹرک آدھار یہِ چھُ ہاوان اَکھ ہَتھ شیٚیہِ مطلب تۄہہِ کیازِ چھُو وَنان یہِ چھُ اَکھ ہَتھ پانٛژھ تٕرٛہ اَگر بہٕ چھُس وٕنکیٚس پانٛژھ ہٲٹھ وُہر یہِ چھو تۄہہِ مطلب موج أمِس کیاہ چھِ ایج أمِس چھِ اَکھ ہَتھ پانٛژھ تٕرٛہ تیٚلہِ چھُ گوٚمُت یَتھ پٮ۪ٹھ ایڈمِشن کارڈَس پٮ۪ٹھ غلط أمِس چھُ گوٚمُت اَتھ پٮ۪ٹھ اَکھ ہَتھ تہٕ شیٚے تُہۍ ٲسوا یَژھان أمِس گوٚژھ اَسہِ أمِس ماجہِ ویکسیٖن گژھُن آ بِلکُل بِلکُل اَسہِ تہِ کوٚر پانَس تۄہہِ کوٚر اَسہِ پانَس اَسہِ کوٚر پانَس سٲری تۄہہِ ٹھیٖک تُہۍ ٲسوا یَژھان أمِس گوٚژھ ویکسیٖن بِلکُل بِلکُل گوٚو تُہۍ ٲسوٕ یَژھان چلو شُکرِیا تعاوُن دِنہٕ خٲطرٕ شُکرِیا کیٛاہ گژھو کیٛاہ تُہۍ کیٛاہ چھُو ژھانڈان کیٛاہ گژھِ موجی ژےٚ کیٛاہ گژھی وَن حظ کیٛاہ گژھِ دَپان چھِ کیٛاہ گژھِ بختہٕ وَسہِ مےٚ لیو کیٛاہ موجی أسۍ ٲسۍ آمٕتۍ آز چانہِ خٲطرٕ یور ژےٚ ویکسیٖن کَرنہِ ژٕ گٔے کھا خۄش سان یور اَمہِ سۭتۍ خۄش گٔے کھا ژٕ گٔے کھا خۄش مےٚ کَرن ویکسیٖن آز ژےٚ کوٚت تھاز گٔے خۄش اِنجَکشَن کَرن مےٚ آز اچھا ژٕ ما چھَکھ یَژھان یِمن لوٗکن وَنُن کیٚنٛہہ یِمن چھَکھ یِم یَژھان ژٕ وَنُن کیٚنٛہہ کیاہ کٔرِو لُکن خۄدا دِیو کامیٲبی بیٚیہِ کیاہ کٔرِو اِنجَکشن کٔرِو سٲری لوٗکھ ہاں وۄباس کٔرِو لار ہاں یہِ چھُ ژےٚ لٔڑکہٕ یہِ چھُ ژےٚ لٔڑکہٕ تُہۍ چھُو حظ أمِس لٔڑکہٕ بِلکُل